ہوکس پوکس پیش کرتا ہے۔ پھاڑن تہ گنن جنگلن درمیان اکس لوکٹس قصبس منز اسوی ز بہترین دوست روزان کوکو تے روبی تم اس پننس اندی پک دنیاہک اسرار کس بارس منز ناقابل تقسیم تھا تجسس اکس تاپا دپرس ییلہی تم چراگاہس منز آرام کران اسی تمو وچ آسمانس منز اک عجیب چمکدار درواز ظہر پتھ کوکوہن پرجا پنس دوستس کیا تویہی چھا پیزیاز کیازی چھو یوتاہ گرم واریاہ گرم چھو کوکوہس منز چھو حالیہ وقتن منز عالمی درجہ حرارتس منز اضافہ وچنا آمد تہ اوزون تہس منز کمی چھ ات پت کن اک عوامل اوزون تہ کوکو اے دوستو میں چھو پج زیتا وہ منز آسہ پر تھکس سکولس منز اوزون تہس متعلق بوزمت لہذا آز کس قسطس منز چلو ماحولو منز نیبر تے زمینس اندی پکی یہ غیر مری حفاظتی ڈھال دریافت تی عالمی سطح سپیٹ چو اک اہم سوال اس نمٹان اوزون تہ کیا چھو تا ات منز کیا چھو سوراخک وجہ یہ دوستو کیا توہی چھا زانہا سوچ مت زی تہند مول موج کیازی چھو یہی کران آفتابس منز قدم تھاونا برونہا اونیو سن سکرین لاگن اچھا یہی چھو نقصان دا تابکری ہندی وجہ ستی یت یو وی شعاع یا آفتاب ستی خارج گجھن ولوائٹرا وائلیٹ شعاع آچھی ونان مگر تھوندی دلچسپ ناو کیا ہے باوجود آفتاب چ یو وی کرن ستی چو واریاہ زیادہ ربط جمعی ہند کنس رک خطر ہی کی بڑوت تو تہندس مدافعاتی نظام سٹھاہ متاثر کرت نہ صرف یہ بلکہ یم شعاع ہیکن وحد خلیہ کلین کٹین تی آبی جانورن تی نوقصان واتنوت اوزون لیئر میانین دوستن مکریو فکر تی کیازی آفتاب تے زمین اس پیٹھ زندگی ہنزن نقصان دا شعاعن درمیان وک گھر مرے زرد نیول حفاظتی ڈھال چو یت اس اوزون تھی ونان چے مگر اہم سوال چو یزی اوزون تھے کیا چو ام ہی خطر چو اسی ماحول اس منز پیٹھ پیٹھ سفر کرنچ ضرورت یتن کی نہا آکسیجن مالیکیول یمن منز ز ایٹم چے آسان آفتابچ یو وی ستی توانے جذب کران تھی آکسیجن ایٹم بناونا خطر چی تقسیم گجھان پتہ چی یم وحد ایٹم باقی آکسیجن ستی ملان زائٹ من ستی آکسیجن کی سک اک پتلا تھا بناونا خطر اوزون تھا بناونا خطر چتر ایٹماسان یہ تھے چو تقریباً تری پیٹھا 5 ملی میٹر موچر تھے چو زمینس اندی اندی سیارچ حفاظت تا بچاو آفتابہ پیٹھا ینا واجنی نقصان دا تابکری نش ٹیکس دھائس تام اربن ورین تام اوس ہر کنہا چیز محفوظ تہ ٹھیک سائنسدانوں کور دریافت زگیسک یہ پتلا تھے چوہ وار وار غیب گجھان تو سب کنہا انسنی ساختہ کی میں یہ اسی ذمہ وار میانن دوستن ہندی کیمیکل یتا کنیزن کلوروفلورو کاربن چھی سی ایف سی تھی نائٹروجن آکسائڈ تھی ون یوان سناتی تھا صارفینن ہند سازو سامان ہنز اک وسیع رنگ ستی خاص طور پنٹ ریفریجریٹر ایئر کنڈیشنرز تو نار بجھاون ول آلہ چی اوزون تہ سپیٹ یوان تو چو آکسیجن مالیکیولزن تباہ کرن شروع کران یمہیں کہیں نتیجس منز اوزون تہ پتلا گجھان چو یتا عام طور سپیٹ اوزون ہول ونان چھے مگر خوش قسمتی ستی چھنا ونیوک تام سوروی کے نہا ختم گومت یہ تکنی زن سے ایف سے تہ باقی کیمیکلن ہندن نوقصانہ اتھرن متعلق بڑان امہ قسمک مادن ہنز پیداوار تھے کہ پچھی اکس اہم سطح استام کم کرنا آمج تو امہ کس نتیجس منز چو اوزون تھی وار وار ٹھیک گجھان تا پنہ اصلی شکلہ منز واپس یوان مگر اکس زمہ دار نفر سندے حیثیتہ پزی اسی ماحولی تے نظامچ خدمت کرنا خطر تھی پنن حصہ ادا کرن لہذا اسی کیا حق و مدد کرنا خطر کری سی ایف سیس متعلق حکونا اسی واریاہ کے نہ کرت یم گوڑے جری کرنا عامتی چھی سانین دوستن تا عیالس درمیان چی منفی اثرات
ब्या की अहम चीज यवस उसी हकाउ करित सूछू यही जी अगर तवाही निश 20 ओरी का वत जियाद पड़नी एयर कंडीशनर या रेफ्रिजरेटर छे तेल ही बनियो यकीनी जी तू ही करियो यही बदलाव नहते यही कथ बनियो यकीनी जी परोन छू सही पठी ठीक करना यवान तसनिस से आरस मुत्ता करनुक सारवे कवथा सहल तरीका चू यही वैडियो पन्नीन दोस्तन ता आयालिस सत्थे शेर जल्दी करियो ते ये करियो यूताम जी उसी पनुन ब्या की हिस्सा पेश करान यत्ता वनना चू यवान किया तो वाही छा पता जिलफ्स ओजोन हुक मतलब चू यून ने जबान ही मंज बदबूदार तिकिया जिगेस चू मजबूत मुशुक आसान उमा अलाव CFC मालिक्यूल ची उनथई मुस्तहकम ते हिकिन 100 वरीन ताम रोस्ता आते बद कसमती सित्ती उमा सित्ती चू तमन ओजोन तहस्ताम वत जहारना खतर कफी वक्त मिलान तवे करियो तिम रुकावना खतर पड़नी बेहतरीन कोशिश थी ये करनुक सही है वक्त छू ववनी त्या थियो ये तकनी जन अजीम कारल से गनन वोन तमे कोर हवाला तमचा समनी तहरीर कुडोस ये बासान जी जादूगर संदीन महलिक खतरन हंदस मुकाबिल इस मंज अस लगातार खविश एतिमाद मगर शायद छू यही पजी पठी एक वट कम करना खतर अकिस नीस टीलेंट हंस कुत करान ग्लोबल माहौलुक तोहफ़्फ़ज़ करुन वम्मीद छे जे तू ही चिहो अज किस कस्तुक लुतुफ तुलान यूत तक ताम जे बी कहे लठे आसहे यहे